السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز کرو أسۍ تۄہہِ سۭتۍ وازوانٕچ اکھ خاص ریسِپی شیئر، ییٚمیُک زن ناو چھُ مرژٕوانٛگن کۄرمہٕ۔ مرژٕوانٛگن کۄرمہٕ بناوُن چھُ واریاہ زیادٕ سہل تہٕ آسان۔ تُہۍ ہیٚکِو یہِ گرِ واریاہ ایٖزی طریٖقہٕ بنٲیِتھ۔ اَمہِ خٲطرٕ چھِ اَسہِ کینٛہہ مرژٕوانٛگن نِمٕتۍ، یِم چھٔلۍ اَسہِ۔ چھٔلِتھ کوٚر اَسہِ یِمن منٛز توٚت آب ایڈ۔ تُہۍ ہیٚکِو اَتھ گرٛٮ۪کھ اکھ تہِ دِتھ، اگر نہٕ تۄہہِ ٹایم آسہِ کِہیٖنۍ تہِ۔ وۄنۍ تھاوو أسۍ اَتھ کینٛہَس ٹایمَس ریسٹ۔ کینٛہَس ٹایمَس ریسٹ دِتھ، یِم مرژٕوانٛگن چھِ واریاہ زیادٕ سافٹ گٔمٕتۍ۔ وۄنۍ کَروکھ أسۍ یِم مرژٕوانٛگن یَتھ مِکسی جارَس منٛز ایڈ، بَناووکھ اَکھ پیوٗری۔ یِمَن مرژٕوانٛگنَن پیوٗری بَنٲیِتھ، وۄنۍ چھِ اَسہِ یِم مرژٕوانٛگن چھانہِ کَڑٕنۍ۔ چھانہِ چھِ یِم اَمہِ موٗجوٗب کَڑٕنۍ، تِکیٛازِ یِم اَتھ منٛز یِم بیلۍ چھِ، یِم روزَن ہیوٚر کُنَتھ۔ وۄنۍ لاگو أسۍ یَپٲرۍ کِنۍ گیسَس پٮ۪ٹھ اَکھ بانہٕ۔ اَتھ منٛز ترٛوو اَسہِ تیٖل۔ اَتھ تیٖلَس سموک نیٖرِتھ، وۄنۍ کَرو أسۍ اَتھ منٛز یِم گَنٛڈٕ ایڈ۔ یِم گَنٛڈٕ چھِ اَسہِ ہلکہٕ فرٛاے کَرٕنۍ، زیادٕ چھِنہٕ یِم اَسہِ زالٕنۍ کِہیٖنۍ تہِ۔ یَپٲرۍ کِنۍ اوس اَسہِ ماز کِلوٗ اَکھ نیُمُت۔ اَتھ دِژ اَسہِ پھٕکَر اَکھ تہٕ ژھُنُس یہِ آب دٲرِتھ۔ وۄنۍ لوگ اَسہِ اَتھ نوٚو آب تہٕ دِژٕس پھٕکَر بیٛاکھ۔ یہِ آب چھُنہٕ اَسہِ وۄنۍ دٲرِتھ ژھُنُن کِہیٖنۍ تہِ، یہِ لَگہِ اَسہِ برٛونٛہہ کُنَتھ ضروٗرت۔ وۄنۍ کَڑوُن اَمہِ منٛز أسۍ یہِ ماز، ترٛاوُن یَتھ تیٖلَس منٛز تہٕ تَلوُن۔ یِم گَنٛڈٕ یِم اَسہِ تٔلِتھ تھایے، یِم ترٛاووکھ أسۍ یَتھ مِکسی جارَس منٛز، بَناووکھ اَکھ پیسٹ۔ یَتھ مازَس یُتھُے تھوڑا تٔلیُن لَگہِ، اَمہِ پوٚتُس کَرو أسۍ اَتھ منٛز یہِ گَنٛڈَن ہُنٛد پیسٹ ایڈ تہٕ تَلوُن۔ وۄنۍ کَرو أسۍ اَتھ منٛز مرژٕوانٛگَن چمچہٕ اَکھ ایڈ۔ یاد تھٲیزیو، یہِ مرژٕوانٛگَن چھِ اَتھ آسان ہَنہِ ہَنہِ ترٛاوُن۔ اَسہِ چھُ یہِ مرژٕوانٛگَن کۄرمہٕ آسان ٹھنٛڈ روٚستُے تیار کَرُن۔ یِم مرژٕوانٛگَن چھِنہٕ اَتھ آسان اَکی ساتہٕ ترٛاوٕنۍ کِہیٖنۍ تہِ، یِم چھِ اَتھ آسان ہَنہِ ہَنہِ ترٛاوٕنۍ۔ وۄنۍ نِمو أسۍ اَتھ منٛز کینٛہہ کھڑے مصالے، یِمَن منٛز اَسہِ نِمٕژ چھِ دالچیٖن کلمہٕ زٕ ژور، بٕڈ ٲلہٕ زٕ، سبٕز ٲلہٕ زٕ ژور، زیُر اَکھ چمچہٕ، بٲدیان اَکھ چمچہٕ، شونٛٹھ اَکھ چمچہٕ، گرم مسالہٕ اَکھ چمچہٕ۔ یہِ کَرو وۄنۍ أسۍ یَتھ منٛز ایڈ۔ کَرون مِکس۔ کَرو أسۍ اَتھ منٛز لیٚدرِ چمچہٕ زٕ ایڈ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز مرژٕوانٛگَن چمچہٕ اَکھ۔ کَرون بیٚیہِ مِکس۔ یہِ گوٚو سایڈو تیٖل دیُن واپَس۔ أمۍ دیُت سایڈو تیٖل۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ مرژٕوانٛگنَن ہُنٛد آب یُس اَسہِ اوس کوٚڑمُت، یہِ کَرو أسۍ سٲلِم وۄنۍ اَتھ منٛز ایڈ۔ بیٚیہِ ترٛاوون اَتھ أسۍ سُہ گرٛیوی یۄس اَسہِ مازَس ٲس درٛامٕژ۔ أسۍ ترٛاوو اَتھ تِژٕے گرٛیوی ییٖژاہ اَسہِ ضروٗرت چھِ۔ وۄنۍ تھاوو أسۍ اَتھ ٹھانٛڈ تہٕ کَرون کینٛہَس ٹایمَس کُک۔ کینٛہَس ٹایمَس کُک کٔرِتھ، اَتھ چھِ گرٛیوی تہِ شرٛپیمٕژ۔ سون یہِ مرژٕوانٛگَن کۄرمہٕ گوٚو تیار۔ وۄنۍ کَرون أسۍ یہِ مرژٕوانٛگَن کۄرمہٕ گرما گرم یَتھ بَتَس سۭتۍ سٔرو تہٕ کَروس ٹیسٹ۔ مےٚ چھِ اُمید زِ تۄہہِ اوس سون أزیُک ویٖڈیو پَسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔